یتھ گرس منٛز تہِ ژایس بہٕ، یِمن پھٕٹروو مےٚ اتہِ دروازٕ وروازٕ، مگر اتہِ چھُنہٕ کٕہٕنۍ انسان۔ یِم چھِ سٲری انسان خبر کوٚت ژٔلمٕتۍ۔ مےٚ چھُ باسان، یِمن چھےٚ پتہ لٔجمٕژ، رانٛٹس چھےٚ یتھ گامس منٛز آمٕژ۔ مےٚ باسان، بہٕ گژھے وۄنۍ بیٚکِس گرس، بہٕ کھٮ۪مکھ تِمے، کیازِ یِمو انسانو مٲر میٲنۍ پۄپھتٕر بیٚنہِ جنگلس منٛز۔ سۄ ٲس مےٚ واریاہ اصل پۄپھتٕر بیٚنہِ، وۄنۍ ترٛاوکھ نہٕ بہٕ یِمہٕ۔ ہے، یہِ کیٛاہ گژھان نیٚبٕرۍ کِنۍ کرٛٮ۪کھ کرٛٮ۪کھ؟ مےٚ چھُ باسان، رانٛٹس آیہِ بیٚیہِ یتھ گامس منٛز۔ أمِس رانٛٹسہِ پیوٚو تاوَن۔ اوترٕ تہِ مٲرٕکھ اکھ رانٛٹس ٹٲٹھۍ میٲنۍ جنگلس منٛز۔ تٔمۍ نیوٗ تٔمِس رانٛٹسہِ پتہٕ آٹوٗ واٹوٗ ژوٗرِ۔ اَسہِ چھُ سُہ وۄنۍ آٹوٗ نیٚبرٕ کنہِ تھوٚمُت ٹٲٹھۍ۔ وۄنۍ گوٚو ٹوٹھ باغس منٛز گاسہٕ اننہِ۔ تٔمۍ دوٚپ، "ژٕ روزِ ییٚتی نَسَن۔" مےٚ چھُ باسان، بہٕ تھاوَے دارِ دروازٕ بنٛد، کیازِ اگر یہِ رانٛٹس یوٗرۍ ژایہِ، یہِ کھیٚیہِ مےٚ ییٚتی نَسَن۔ ہے، آٹوٗ ہا چھُ ییٚکیٛاہ میٛانہِ پۄپھتٕر بیٚنہِ ہُنٛد۔ اَمیُک مطلب گوٚو، یِموٕے اِنسانو چھےٚ میٛٲنۍ پۄپھتٕر بیٚنہِ مٲرمٕژ۔ یِمو چھُ نیوٗمُت تٔمِس آٹوٗ واٹوٗ جنٛگلہٕ منٛز ژوٗرِ۔ سُہ آٹوٗ چھُ ییٚکیٛاہ۔ مےٚ باسان، بہٕ دِمَے گۄڈٕ دارِ کِنۍ یَتھ مکانَس نظر، بہٕ وٕچھے اَتہِ ما چھُ کانٛہہ اِنسان۔ اگر اَتہِ کانٛہہ اِنسان اوس، بہٕ پھٕٹراو پَتہٕ یِمَن تہِ دروازٕ، کھٮ۪مَکھ أتی نَسَن، پَتہٕ نِمَکھ أڑۍ ییٚتھۍ آٹوَس پٮ۪ٹھ جنٛگلَس منٛز۔ ہے، مےٚ چھُ باسان، رانٛٹَس چھےٚ زیران نیٚبرٕ کَنہِ اَسہِ آنٛگنَس منٛز، کیٛازِ یَتھ نَسَن چھےٚ گژھان بَڑِ کرٛٮ۪کھ کرٛٮ۪کھ رانٛٹسہِ ہٕنٛز۔ مےٚ باسان، اگر أمۍ رانٛٹسہِ مےٚ دروازٕ پھٕٹروو، یہِ کھیٚیہِ مےٚ ییٚتی نَسَن۔ بہٕ کیٛاہ کَرٕ وۄنۍ؟ ٹوٹھ تہِ گوٚو ٲدۍ گاسہٕ اَننہِ باغَس منٛز، سُہ چھُنہٕ وُنہِ اورٕ کُنہِ نوٚنُے۔ بہٕ کیٛاہ کَرٕ وُنہِ؟ مےٚ کُس بَچایہِ؟ مےٚ کھیٚیہِ آز رانٛٹَس ضروٗر۔ ہے، أنٛدرٕ کَنہِ لۄکُٹ بَچہٕ چھُ، بہٕ ٲسٕس وٕچھان اوٚتانٮ۪تھ دارِ کِنۍ۔ یہِ لۄکُٹ بَچہٕ اوس دَپان، مےٚ چھُ گوٚمُت ٹوٹھ گاسہٕ اَننہِ، سُہ آسہِ اورٕ پَکان۔ مےٚ چھُ باسان، بہٕ پھٕٹراوَے أمِس دروازٕ، بہٕ نِمَن یہِ جلدی جلدی آٹوَس پٮ۪ٹھ جنٛگلَس منٛز، پَتہٕ کھٮ۪مَن تٔتی نَسَن، کیٛازِ اگر یوٗت کال أمۍ سُنٛد ٹوٹھ اورٕ آو، سُہ وَنہِ پَتہٕ سارنٕے گامہٕ والٮ۪ن، یِم مارَن مےٚ ییٚتی نَسَن۔ پَکھ سا پانہ، بہٕ پھٕٹراوَے أمِس دروازٕ۔ ہے، مےٚ چھُ باسان، بہٕ نیرے جلدی گرٕ، کیٛازِ تَتہِ چھُ عاقب صٲب بِچور کُنُے زوٚن۔ یَتھ چھِ آز رانٛٹسہٕ تہٕ بھوٗت تہِ پھیران۔ اگر سُہ رانٛٹسہٕ یا بھوٗتَن نیوٗ جنٛگلَس منٛز، پَتہٕ کَپٲرۍ ژھانٛڈَن بہٕ سُہ عاقب صٲب بِچور؟ پَکھ سا پانہ، بہٕ نیرے تیٚلہِ وٕنکیٚنَس جلدی جلدی گرٕ۔ تَتہِ چھُنہٕ پٮ۪ٹھٕ کٕہٕنۍ سانہِ گرِ عاقب صٲبنہِ وَرٲے۔ بہٕ اوسُس دارِ کِنۍ وٕچھان، ژٕ اوسُکھ دَپان، مےٚ چھُ ٹوٹھ گوٚمُت گاسہٕ اَننہِ باغَس منٛز، ژےٚ پھٕٹروومَے مےٚ وۄنۍ دروازٕ تہِ، وۄنۍ مارَتھ ژٕ بہٕ، کیٛازِ چٲنۍ ٹٲٹھۍ مٲر میٛٲنۍ پۄپھتٕر بیٚنہِ، تٔمۍ چھُ تٔمِس آٹوٗ تہِ نیوٗمُت ژوٗرِ۔ وۄنۍ چھُو تۄہہِ تھوٚومُت نیٚبرٕ کَنہِ آنٛگنَس منٛز سُہ آٹوٗ، ژٕ مارَتھ بہٕ ییٚتی نَسَن، پَتہٕ نِمَتھ تٔتھۍ آٹوَس پٮ۪ٹھ جنٛگلَس منٛز، کھٮ۪مَتھ تٔتی نَسَن۔ رانٛٹسہِ مٲسی، اَسہِ نا مٲر نہٕ چٲنۍ پۄپھتٕر بیٚنہِ، سۄ ٲسی خبر کٔمۍ ہاپتَن واپتَن مٲرمٕژ، بیٚیہِ اوٚن خبر کٔمۍ آنٛگنَس منٛز سٲنِس یہِ آٹوٗ، اَسہِ اوٚنُے نہٕ یہِ آٹوٗ ژوٗرِ۔ نیر نہِ یہِ آٹوٗ واپَس جنٛگلَس منٛز، مگر مےٚ مَے کھےٚ، مےٚ ترٛاو یَلہٕ۔ ژےٚ کیٛاہ گژھان اِنسان کھٮ۪نہٕ سۭتۍ؟ جنٛگلَس منٛز کھیٚزے ہاپُت یا کھیٚزٮ۪ن پونٛز، مےٚ مَے کھےٚ۔